دِلس ہمان چھُ طوٗفان۔ دٔپۍ زٮ۪س وجار موسم، چٲنِس یِنس چھِ پیاران۔ أسۍ چھِنہ وَنان، چیٚیہِ یَڈ بٔرِتھ نُن چاے اَسہِ یَتھ 20مہِ صٔدی منٛز، لیکھنٲے پھِرِ پھِرِ گاے اَسہِ یَتھ 20مہِ صٔدی منٛز۔ کیٛازِ کمپیوٗٹر آو، بِلکُل۔ ییٖژاہ وٕنکیٚنَس ترقی، مگر کٲشُر تٔتی۔ صحیح۔ چیٚیہِ یَڈ بٔرِتھ نُن چاے اَسہِ یَتھ 20مہِ صٔدی منٛز۔ لیکھنٲے پھِرِ پھِرِ گاے اَسہِ یَتھ 20مہِ صٔدی منٛز۔ یَس تالہٕ زٔرجہِ توٚگ نہٕ زانٛہہ دولہٕ کھر تہِ پرزٕناوُن۔ یَس تالہٕ زٔرجہِ توٚگ نہٕ زانٛہہ دولہٕ کھر تہِ پرزٕناوُن۔ سُہ تہِ بَنیٛاے یہِ مٲشرٕ باے یَتھ 20مہِ صٔدی منٛز۔ ہوٚٹ چوٗر دٔریاوَن، ہوٚٹ چوٗر دٔریاوَن۔ سٮ۪ٹھاہ کٔر جنریٹ بجلی۔ ہوٚٹ چوٗر دٔریاوَن سٮ۪ٹھاہ کٔر، مگر نۄش پیٛایہِ توتہِ اَنہِ گٔٹِس منٛز یَتھ 20مہِ صٔدی منٛز۔ ییٚتہِ ٹوٗر دِژٕکھ نٲیدَس، ٹوٗر دِژٕکھ نٲیدَس۔ ٹوٗر دِژٕکھ چھانَس۔ وٕچھ تہِ کیٛاہ اِنقلاب آمُت چھُ زمانَس۔ مطلب، لیٖڈر گوٚژھُکھ ژٕ آسُن، بِلکُل، عبداللہ صٲب آسُن۔ صحیح۔ مگر بَنٲیِکھ کٕم؟ کٕمو گُپن بَنٲیِکھ، یِمَن نہٕ کانٛہہ پَیی چھُ۔ ٹھیٖک۔ تَوَے چھِ وَنان، ییٚتہِ ٹوٗر دِژٕکھ نٲیدَس، کھوٗر دِژٕکھ چھانَس۔ وٕچھ تہِ کیٛاہ اِنقلاب آمُت چھُ زمانَس۔ کٔشیٖر ہا؟ بِلکُل۔ ییٚتہِ نارٕے چھُ نوٗرَس نَمان۔ نارٕے۔ نارٕے چھُ نوٗرَس نَمان۔ أسۍ چھِ تٔتھۍ شہرَس بَسان۔ ییٚتہِ نارٕے چھُ نوٗرَس نَمان۔ أسۍ چھِ تٔتھۍ شہرَس بَسان۔ ییٚتہِ پھاسہِ کھالان گاٹٕج ہارَس۔ أسۍ چھِ تٔتھۍ شہرَس بَسان۔